باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ گوٚبریو، مےٚ چھِ اُمید تُہۍ ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲینو ٹھیٖک۔ آز چھِ اَسہِ کلاس تھٲڈُک ٹاپِک ڈرٛاپ باے ڈرٛاپ، یُس اَسہِ لیسن پوٚرمُت چھُ، اَمِکۍ ٹیکسچُوَل کوسچنز کَرو أسۍ آز گوٚبریو۔ یُس زَن لیسن ڈرٛاپ باے ڈرٛاپ چھُ گوٚبریو، یہِ چھُ آبَس مُتعلِق، تُہۍ چھِو زانان۔ یَتھ منٛز وٕچھ اَسہِ کہِ یُس زَن مدھوٗ سُنٛد وِلیج اوس، تَتہِ تہِ اوس واریاہ سکیرسٹی آف واٹر۔ تہٕ أتھۍ مُتعلِق چھِ اَسہِ کینٛہہ کوسچن مدھوٗ سٕنٛدِ مُتعلِق۔ تہٕ یِمن زَن أسۍ جواب دِنٕچ کوٗشِش کَرو۔ گۄڈٕنیُک کوسچن چھُ اَسہِ گوٚبریو اَتھ منٛز، یُس زَن اَسہِ کِتابہِ ہُنٛد، یُس زَن پیج نمبر 99 چھُ اَسہِ، اَتھ پٮ۪ٹھ چھُ اَسہِ گۄڈٕنیُک کوسچن وَنان کہِ From where do the people of Madhu's village fetch water for drinking? Madhu سٕنٛدۍ گامٕکۍ لُکھ کَتہِ ٲسۍ آب اَنان چٮ۪نہٕ خٲطرٕ؟ اَتھ چھُ گوٚبریو جواب، The people of Madhu's village fetch water for drinking from a distant pond. بیٚیہِ بوٗزِو، The people of Madhu's village fetch water for drinking from a distant pond. Madhu سٕنٛدۍ گامٕکۍ لُکھ ٲسۍ اَنان آب اَکہِ دوٗرِ تالاب پٮ۪ٹھ۔ کوسچن نمبر 2 چھُ، Who fetches water in Madhu's house? Madhu سٕنٛدِ گرِ کُس اوس آب اَنان؟ آنسر چھُ اَتھ، Madhu's mother and sister fetch water in her house. بیٚیہِ بوٗزِو گوٚبریو، Madhu's mother and sister fetch water in her house. Madhu سٕنٛز مٲج تہٕ بیٚنہِ ہسا ٲس اَنان آب أہنٛدِ گرِ۔ کوسچن نمبر 3 چھُ وَنان، Water collected in the tank is mostly used for drinking, why? یُس زَن آب جمع اوس یِوان رۄدٕ آب کرنہٕ ٹینکِیَن منٛز، سُہ چھُ زیادٕ چٮ۪نہٕ خٲطرٕ لگان۔ کیٛازِ؟ گوٚو، یُس یِم رۄدٕ آب جمع ٲسۍ کران ٹینکی منٛز یا ٹانکا چھِ وَنان، سُہ اوس لگان زیادٕ چٮ۪نہٕ خٲطرٕ یِمَن۔ کیٛازِ؟ اَتھ چھُ آنسر گوٚبریو، Water collected in the tank is mostly used for drinking because there is scarcity of water. بیٚیہِ بوٗزِو، Water collected in the tank is mostly used for drinking because there is scarcity of water. آب یُس جمع اوس ٹینکِیَن منٛز یِوان رۄدٕ آب کرنہٕ، یہِ اوس زیادٕ چٮ۪نہٕ خٲطرٕ لگان، تِکیٛازِ اَتہِ ٲس آبٕچ سخ کثرت، اَتہِ اوس نہٕ آب دوٗر دوٗر تام کِہیٖنۍ۔ کوسچن نمبر 4 چھُ وَنان، Is rain water collected in your house as well? If yes, how? کیٛاہ تُہۍ تہِ چھِوا رۄدٕ آب رَٹان پنٛنیو گَرو؟ یعنی تُہۍ چھِوا رۄدٕ آب جمع کران؟ اَتھ چھُ آنسر گوٚبریو اَسہِ لیوٗکھمُت، No, rain water is not collected in our house as we have other sources of water like tap water, etcetera. بیٚیہِ بوٗزِو، No, rain water is not collected in our house as we have other sources of water like tap water. نہ، أسۍ چھِنہٕ رۄدٕ آب جمع کران پنٛنٮ۪ن گَرَن منٛز کِہیٖنۍ، تِکیٛازِ اَسہِ چھُ آبٕکۍ باقی وسیٖلہٕ، مثال کے طور پر نلکہٕ آب چھُ یا کُنہِ جایہِ چھُ کۄلہِ آب باقی۔ سانٮ۪ن گَرَن منٛز چھِنہٕ، أسۍ چھِنہٕ کران رۄدٕ آب جمع کِہیٖنۍ۔ کوسچن نمبر 5 چھُ وَنان، Can there be any other method of collecting water? کیٛاہ بیٚیہِ چھا کانٛہہ طریٖقہٕ، یعنی ٹینکی لگاونہٕ علاوٕ چھا بیٚیہِ کانٛہہ طریٖقہٕ ییٚمہِ سۭتۍ أسۍ رۄدٕ آب جمع ہٮ۪کو؟ یَس۔ اَتھ گوٚو answer yes, by digging a pond to collect rain water. آ، أسۍ ہسا ہٮ۪کو اکھ تالاب کھٔنِتھ یَتھ منٛز رۄدٕ آب جمع گژھِ۔ Yes, by digging a pond to collect rain water. پَتہٕ چھُ پیج نمبر 101س پٮ۪ٹھ بیٚیہِ کوسچن۔ کوسچن نمبر 1 چھُ، Can you think of ways of saving water? Write your suggestions below. کیٛاہ تُہۍ ہیٚکوا کینٛہہ طریٖقہٕ ؤنِتھ ییٚمہِ سۭتۍ أسۍ آب ہٮ۪کو بچٲیِتھ؟ اَتھ چھُ گوٚبریو، آب بچاونَس چھِ واریاہ ہَتہٕ بٔدی طریٖقہٕ ییٚمہِ سۭتۍ أسۍ آب ہٮ۪کو بچٲوِتھ۔ تہٕ کینٛہہ طریٖقہٕ چھِ یِم اَسہِ بہٕ ییٚتَس وَنہٕ تۄہہِ۔ گۄڈٕنیُک چھُ fixing of leaky taps, fixing of leaky taps. دوٚیِم چھُ take only as much water as you can drink. گوٚو یُس یہِ فِکسِنٛگ آف لیٖکی ٹیپس، یہِ ہیش پایپس ہٮ۪کو أسۍ لیکھِتھ، Take only as much water as you can drink. یعنی اگر لیٖک آسہِ کُنہِ جایہِ نلکس گژھان یا پایپہِ گژھان، سُہ گوٚژھ بنٛد کرُن، ییٚمہِ سۭتۍ بچہِ آب۔ دوٚیِم، تیٖژٕے ترٛیش کڑو أسۍ گِلاسَس منٛز یا کپس منٛز، ییٖژاہ أسۍ چٮ۪تھ ہٮ۪کو۔ أسۍ چھِ واریاہ زیادٕ کڑان، پتہٕ چھِ شیران ترٛٲیِتھ۔ نہ، أسۍ کڑو تیٖژٕے، ییٖژاہ أسۍ چٮ۪تھ ہٮ۪کو، یا تیُتُے آب کرو استعمال، یوٗتاہ ضوٚرَتھ آسہِ۔ بیٛاکھ چھِ اَتھ گوٚبریو، Turn off the tap while brushing your teeth. نلکہٕ پَزِ اَسہِ بنٛد کَرُن یِژ پھِرِ أسۍ دَنٛدَن بُرُش آسو کَران، تِکیٛازِ أسۍ چھِ نلکہٕ تھاوان یَلہٕ، یورٕ چھِ برٛش کَران دَنٛدَن۔ گوٚو اَکھ گوٚو turn off the tap while brushing your teeth۔ ژوٗرِم چھُ اَتھ reuse the used water for other purposes۔ Reuse the used water for other purposes۔ پوٗنٛژِم، don't keep the tap running while washing clothes or utensils۔ Don't keep the tap running while washing clothes or utensils۔ نلکہٕ گژھِ کَرُن بنٛد تَمہِ ساتہٕ، ییٚمہِ ساتہٕ دَنٛدَن بُرُش کَرو۔ بیٚیہِ یُس اَسہِ آب استعمال کوٚر، سُہ کَرو دُبارٕ استعمال۔ مثال کے طور پر، اگر اَسہِ کُنہِ سۭتۍ، آبہٕ سۭتۍ سبزی وبزی چھٔج، یہِ آب ہٮ۪کو أسۍ باغَس منٛز ترٛٲیِتھ سَگہٕ بدلہٕ تہِ، یا اَمہِ سۭتۍ ہٮ۪کو أسۍ گَرِ یُس زَن أسۍ چھَلان چھِ پَنُن یہِ ہسا یہِ گَریُک یُس زَن یہِ ہسا یہِ کِچنٕے چھِ یا باقٕے چھِ، سُہ ہٮ۪کو أسۍ اَمہِ سۭتۍ صاف کٔرِتھ۔ تہٕ بیٚیہِ تھاوو نہٕ نلکہٕ یَلَے کینٛہہ، ییٚمہِ ساتہٕ أسۍ پَلو آسو چھَلان یا بانہٕ آسو چھَلان۔ اَمیُک کوسچن نمبر 2 چھُ گوٚبریو، have you seen water flowing unnecessarily in your home, school or any other place? Where? کیٛاہ تۄہہِ چھوا کُنہِ جایہِ وٕچھمُت آب چھُ ضایع گژھان؟ No, I have not seen۔ اَسہِ نہ سا چھُنہٕ وٕچھمُت کینٛہہ۔ پَتہٕ چھِ 102 پٮ۪ٹھ بیٚیہِ کینٛہہ کوسچن اَسہِ۔ Draw lines to show the reuse of water. One example has been given. ییٚتہِ چھِ لاینہٕ اَسہِ ترٛاوٕنۍ، یِمو سۭتۍ أسۍ ہٮ۪کو ؤنِتھ ریوٗز آف واٹر، آب کِتھ کٔنۍ کَرو بیٚیہِ استعمال، یِتھ کٔنۍ مےٚ وۄنۍ ووٚن تۄہہِ۔ تہٕ اَکھ ایٚگزامپٕل چھِ دِژمٕژ ٲس یِم اَسہِ، یُس زَن واشِنٛگ فرٛوٗٹٕس اینٛڈ وِجٹیبلٕز، یہِ ہیٚکِو تُہۍ پنٛنِس یُس زَن کِتاب چھِ پیج نمبر 102، تَتھ پٮ۪ٹھ ہیٚکِو تُہۍ وٕچھِتھ۔ تَتہِ چھِ اَکٕے لاین اَسہِ دِتھ، واشِنٛگ فرٛوٗٹٕس اینٛڈ وِجٹیبلٕز، اَتھ چھُ لیوٗکھمُت وۄنۍ واٹرِنٛگ پٕلانٛٹٕس۔ گوٚو اَتہِ چھِ اَسہِ ترٛےٚ دِتھ، washing hands and face, washing clothes, washing fruits and vegetables۔ اَتھ چھِ بۄنہٕ کَنہِ mopping the floor, watering plants, using in toilet۔ پٮ۪ٹھِم ترٛےٚ چیٖز یِم چھِ، أسۍ کِتھ کٔنۍ ہٮ۪کو بیٚیہِ استعمال کٔرِتھ یہِ آب، یعنی ییٚمہِ سۭتۍ أسۍ اَتھٕ بُتھ چھَلو، ییٚمہِ سۭتۍ أسۍ پَلو چھَلو، ییٚمہِ سۭتۍ أسۍ سبزی وغیرہ چھَلو، یہِ کِتھ کٔنۍ ہٮ۪کو أسۍ استعمال۔ اَکھ اوس یِم اورَے دیُتمُت واشِنٛگ فرٛوٗٹٕس اینٛڈ وِجٹیبلٕز، اَتھ اوس لیوٗکھمُت واٹرِنٛگ پٕلانٛٹٕس۔ بۄنہٕ کَنہِ لیوٗکھ مےٚ گوٚبریو اَتھ سیوٚد وۄنۍ، کیٛازِ پٮ۪ٹھ کَنہِ گژھِ یہِ اَتھ، اگر بہٕ اَتھ یہِ ہسا یہِ لاین ترٛاوٕ ہا، تیٚلہِ گژھِ یہِ، یِیہِ نہٕ تۄہہِ سَمٕجھ۔ اس لیے لیوٗکھ مےٚ اَکہِ اَکہِ۔ واشِنٛگ ہینٛڈٕس اینٛڈ فیس، یہِ کِتھ کٔنۍ کَرو أسۍ استعمال؟ یہِ ہٮ۪کو أسۍ کٔرِتھ میپِنٛگ فٕلور تہِ، یعنی یُس زَن اَسہِ گَرِ یہِ ہسا یہِ پَتھُر چھُ آسان صاف کَرُن، تَمہِ خٲطرٕ تہِ استعمال کٔرِتھ۔ یہِ ہٮ۪کو أسۍ واٹرِنٛگ پٕلانٛٹٕس، سَگہٕ خٲطرٕ تہِ، یوٗزِنٛگ ٹایلیٹٕس، ٹایلیٹَن منٛز تہِ ہٮ۪کو استعمال کٔرِتھ، ییٚمہِ سۭتۍ اَتھٕ بُتھ چھَلو۔ واشِنٛگ کٕلوتھٕس، سُہ آب ییٚمہِ سۭتۍ أسۍ پَلو چھَلو، یہِ ہٮ۪کو أسۍ گَرِ میپِنٛگ فٕلور، پَنُن یُس زَن گَرِ چھِ آسان اَسہِ یہِ ہسا یہِ فٕلور، سُہ ہٮ۪کو صاف کٔرِتھ اَمہِ سۭتۍ، یا ہٮ۪کو اَمہِ سۭتۍ أسۍ واٹرِنٛگ پٕلانٛٹٕس کٔرِتھ، یعنی سَگ دِتھ۔ اَمہِ سۭتۍ ہٮ۪کو نہٕ ٹایلیٹَس منٛز استعمال کٔرِتھ، تِکیٛازِ صابنہِ سۭتۍ چھُنہٕ، صابَن چھِ اَتھ یہِ ہسا یہِ خراب کران۔ ترٛیٚیِم، واشِنٛگ فرٛوٗٹٕس اینٛڈ وِجٹیبلٕز، ییٚمہِ سۭتۍ أسۍ سبزی تہٕ یہِ ہسا یہِ مٮ۪وٕ چھَلو، تَمہِ سۭتۍ ہٮ۪کو أسۍ میپِنٛگ فٕلور تہِ کٔرِتھ، یعنی أسۍ ہٮ۪کو تَمہِ سۭتۍ پَتھُر تہِ صاف کٔرِتھ، ییٚمہِ سۭتۍ ہٮ۪کو أسۍ سَگ تہِ دِتھ، ییٚمہِ سۭتۍ یہِ ہٮ۪کو أسۍ ٹایلیٹَس منٛز تہِ یوٗز کٔرِتھ۔ تہٕ اَمہِ پَتہٕ چھُ گوٚبریو بیٚیہِ اَکھ زٕ کوسچن مےٚ بَنٲومٕتۍ یَتھ، یُس زَن name some sources of water، کینٛہہ سورس آف واٹر یِم چھِ، یہِ چھُ تۄہہِ پَرُس تہِ پوٚرمُت، بیٚیہِ لیکھٕ بہٕ کینٛہہ۔ Some sources of water are rivers, lakes, ponds, streams, wells, tube wells and taps etcetera۔ کینٛہہ سورسز آف واٹر ہسا چھِ اَسہِ نِش دٔریاو، جھیٖل چھِ، پانٛڈ چھِ، کۄلہٕ چھِ، یہِ ہسا یہِ کیٖرۍ چھِ، ٹیوٗب وٮ۪ل چھِ یا نلکہٕ آب چھُ۔ اَمہِ علاوٕ چھُ اَسہِ اَہم اَکھ کوسچن گوٚبریو یَتھ منٛز، یَتھ وَنان چھِ، what is rain water harvesting؟ Rain water harvesting کیٛاہ گٔے؟ یعنی یُس تۄہہِ اَسہِ پَتہٕ کَنہِ وٕچھ، یُس زَن رُدٕ آب جمع چھِ أسۍ کَران، پَتہٕ کَران استعمال، تَتھ چھِ وَنان أسۍ rain water harvesting۔ Rain water harvesting is a technique of collecting rain water and storing it in tanks or ponds before it is lost as surface run off. بیٚیہِ بوٗزِو، rain water harvesting is a technique of collecting rain water and storing in tanks or ponds before it is lost as surface run off. گوٚو تۄہہِ چھُ پَتہ، ییٚلہِ رُدٕ آب پٮ۪وان چھُ، یہِ چھُ یہِ ہسا یہِ ژَلان، یہِ ہسا یہِ زٔمیٖن پٮ۪ٹھ تہٕ گژھان یہِ ہسا یہِ کۄلَن وۄلَن منٛز تہٕ یہِ ہسا یہِ چھُ گژھان یہِ دٔریاو سمندرَن منٛز پَتہٕ۔ یہِ آب یُس چھُ، یہِ ہٮ۪کو أسۍ پَشہٕ پٮ۪ٹھَے رٔٹِتھ، پَتہٕ ہٮ۪کو ٹینکٮ۪ن منٛز لَگٲیِتھ، یا یُس زَن یہِ رُدٕ آب چھُ، اَمہِ خٲطرٕ ہٮ۪کو أسۍ بوٚڑ پانٛڈ اَکھ أنِتھ، پَتہٕ ہٮ۪کو أسۍ پَشہٕ پٮ۪ٹھَے یِم زَن یُس آب چھُ، یہِ ہٮ۪کو أسۍ نِتھ کوٚت، چاہے پایپہِ ہِنٛدۍ ذٔریعہٕ یا نالہِ ہِنٛدۍ ذٔریعہٕ ہٮ۪کو أسۍ اَتھ پانٛڈَس تام نِتھ۔ گوٚو، یہِ ہسا چھُ سُہ ٹیکنیٖک، ییٚمہِ سۭتۍ أسۍ یہِ ہسا یہِ جمع کَرو یہِ رُدٕ آب، پَتہٕ کَرو سٹور ٹینکی منٛز یا پانٛڈَس منٛز، ییٚمہِ برٛونٛہہ کہِ یہِ ہسا ژَلہِ ییٚمہِ زٔمیٖن پٮ۪ٹھ راے، یہِ گژھِ یہِ ہسا یہِ لاسٹ۔ تہٕ اَتھ چھِ وَنان أسۍ یہِ ہسا یہِ رین واٹر ہارویسٹِنٛگ۔ تہٕ یہِ اوس اَسہِ ڈرٛاپ باے ڈرٛاپٕے کوسچن۔ اِنشاء اللہ وٕچھو أسۍ صُبحَس، کُس لیسن آسہِ اَسہِ، کَمِکۍ سوال کَرو۔ یہِ ہسا یہِ فی الحال بِہِو تُہۍ فی امان اللہ۔ السلام علیکم۔